بسم اللہ الرحمن الرحیم۔ السلام علیکم پیارے بچو، آج ہم راستہ چلنے کے قاعدے، اس کا دوسرا پیراگراف پڑھیں گے۔ پیج نمبر 53 آپ نکالیے۔ چوراہوں پر جو سگنل لگے ہوتے ہیں، ان میں لال رنگ چلتی ہوئی گاڑی کو رکنے، پیلا رنگ ٹھہری ہوئی گاڑیوں کے لیے تیار رہنے اور ہرا رنگ دوبارہ چلنے کا اشارہ ہے۔ گوٚبُر، یُس ژُوتِس پٮ۪ٹھ سگنل چھِ آسان، یعنی وۄزٕج بٔتۍ اگر اَتہِ دَزان ٲس، تَمیُک مطلب گوٚو یِم گاڑِ اورٕ پَکان چھِ، یِمن چھُ اِشارٕ تُہۍ رُکِو۔ وۄزٕج لایٹ، اَمیُک اِشارٕ چھُ گاڑِ رُکٲیِو۔ پیلا رنگ ییٚمہِ ساتہٕ آسہِ، تَمہِ ساتہٕ چھُ گاڑٮ۪ن اِشارٕ یِوان دِنہٕ، تُہۍ روٗزِو تیار۔ تہٕ اَمہِ پتہٕ ییٚلہِ سبٕز رنگ چھُ، اَمہِ پتہٕ چھُ گاڑٮ۪ن بیٚیہِ یِوان اِشارٕ دِنہٕ، تُہۍ نیٖرِو۔ یعنی وۄزلِس رنگس پٮ۪ٹھ چھِ گٲڑۍ رُکاونہٕ یِوان، ییٚلہِ وۄزُل رنگ دَزِ، اَمہِ ساتہٕ چھِ گٲڑۍ رُکاوان۔ یُتھُے پیلا رنگ دَزِ، اَمہِ ساتہٕ چھُ گاڑٮ۪ن یِوان اِشارٕ دِنہٕ، تیار روٗزِو۔ اور اَمہِ پتہٕ ییٚمہِ ساتہٕ نیوٗل رنگ چھُ دَزان، گاڑٮ۪ن چھُ یِوان اِشارٕ دِنہٕ، تُہۍ نیٖرِو۔ کہیں کہیں سڑک پر سیاہ اور سفید خط کھینچے ہوتے ہیں۔ گوٚبُر، کُنہِ کُنہِ جایہِ آسِوٕ تۄہہِ وٕچھمُت، سڑکہِ پٮ۪ٹھ چھُ کرٛہُن تہٕ سفید رنگ آسان کٔرِتھ لاینہٕ دِتھ۔ اسے زیبرا کراسنگ کہتے ہیں، اتھ چھِ ونان زیبرا کراسنگ۔ اس جگہ پر پیدل چلنے والوں کا سڑک پار کرنا مناسب ہے۔ ییٚتٮ۪ن ییٚتٮ۪ن یہِ نِشان آسہِ دِنہٕ، تتٮ۪ن چھُ پیدل یِم لُکھ چھِ، تِم سڑک پار کرنُک مُنٲسِب جگہ۔ لیکن سڑک پار کرتے ہوئے دائیں بائیں دیکھنا ضروری ہے۔ گوٚبُر، ییٚمہِ ساتہٕ تہِ سڑکہِ ترُن آسہِ اپور، ییٚتٮ۪ن تہِ یہِ کراسنگ آسہِ، تَوٕ پتہٕ تہِ چھُ گۄڈٕ اَسہِ دٔچھُن کھووُر نظر دِنۍ، اورٕ ما آیہِ گٲڑۍ وٲڑۍ، اَدٕ کرو أسۍ یہِ سڑک پار۔ ایک ہی سڑک ہونے کی صورت میں سڑک کے بیچوں بیچ سفید لکیر کھینچی ہوئی ہوتی ہے۔ اس کا مطلب یہ ہے کہ بائیں طرف کی آدھی سڑک جانے والی گاڑیوں کے لیے، جبکہ دائیں طرف کی آدھی سڑک آنے والی گاڑیوں کے لیے ہے۔ گوٚبُر، یِتھَے کٔنۍ چھِ ییٚتٮ۪ن سنگل روڈ آسہِ، تَتہِ چھِ سڑکہِ منٛزباگ آسان سفید رٕکھ لاین ترٲیِتھ۔ تَمیُک مطلب چھُ نٮ۪صٕف سڑک چھِ یِنہٕ والٮ۪ن گاڑٮ۪ن ہٕنٛدِ خٲطرٕ تہٕ نٮ۪صٕف سڑک چھِ ییٚمہِ سایڈٕ گاڑٮ۪ن گژھن والٮ۪ن، یعنی گاڑِ آسن ہورٕ یورٕ یِوان، یِم اَکہِ سایڈٕچ گاڑِ پَکن، تِم پَکن سفید لاینہِ اَپور، یِم یورٕچہِ گاڑِ آسن، تِم پَکن ییٚمہِ لاینہِ یپٲرۍ۔ سڑکوں کے کنارے نصب بورڈوں پر کچھ نشانات لگے ہوئے ہوتے ہیں۔ گوٚبُر، یِتھَے کٔنۍ چھِ سڑکن یِم کِنار چھِ آسان، سڑکہِ ہٕنٛدۍ اَنٛد چھِ آسان، یِمن پٮ۪ٹھ چھِ کینٛہہ بورڈ آسان لگٲیِتھ، یِمن بورڈن پٮ۪ٹھ چھِ کینٛہہ نشانات آسان۔ ان کے مطلب اور معنی خوب یاد رکھیں گے۔ یِہُنٛد معنی تہٕ مطلب تھٲیِو تُہۍ یاد۔ گۄڈٕنیُک نِشان، یعنی سڑک آگے جا کر دائیں کو مڑتی ہے۔ ییٚتٮ۪ن یہِ ایرو آسہِ بنٲیِتھ، اَمیُک نِشان چھُ، اَمیُک مطلب چھُ، بٕتھِ چھِ سڑک دٔچھُن کُن پھیران، یعنی ییٚتٮ۪ن یہِ ایرو آسہِ۔ ییٚتٮ۪ن یہِ اکھ ایرو آسہِ، سڑک کے بائیں طرف مڑنے کی علامت ہے، بٕتھِ چھُ کھووُر پھیرُن، بٕتھِ چھُ کھووُر پھیرُن۔ ییٚتٮ۪ن کرٛاس آسہِ، ضرب آسہِ دِتھ، تَتٮ۪ن گوٚو آگے چوراہا ہے، گاڑی کی رفتار کم کریے، بٕتھِ چھُ ژُووٚت، گاڑِ ہٕنٛز رفتار کٔرِو سا کم، ییٚتٮ۪ن یہِ ایکس ضرب دِتھ آسہِ۔ بیٛاکھ نِشان چھُ یہِ کہِ یہِ نِشان زَڈ، یعنی اَمیُک مطلب چھُ آگے راستہ ٹیڑھا ہے، بٕتھِ چھِ سڑک، یہِ چھِ ۂج، یہِ چھِ ۂج۔ تہٕ ییٚتٮ۪ن یہِ کرٛاس آسہِ، یہِ آسہِ دِتھ، سڑک آگے جا کر ناہموار ہے، بٕتھِ چھِنہٕ سڑک ٹھیٖک، سٔتٕر چھِنہٕ سڑک، یہِ چھِ چڑھٲے۔ ایس بی ییٚتٮ۪ن لیٖکھِتھ آسہِ، رفتار کم کیجیے آگے سکول ہے، گاڑِ ہٕنٛز رفتار کر سا کم، سپیڈ کر کم، تِکیازِ بٕتھِ چھُ سکوٗل۔ ییٚتٮ۪ن یہِ نِشان آسہِ، تَتٮ۪ن چھُ آگے ریلوے پھاٹک ہے، بٕتھِ چھُ ریلوے ہُنٛد گیٹ، بٕتھِ چھُ ریلوے کرٛاس کَرٕنۍ، اَتٮ۪ن چھُ آسان یہِ نِشانہٕ۔ گوٚبُر، یِم نِشان تھٲیِو تُہۍ یاد۔ ییٚتٮ۪ن یہِ اکھ نِشان آسہِ، تَتٮ۪ن چھُ بٕتھِ چھُ سڑک دٔچھُن کُن پھیران۔ ییٚتٮ۪ن یہِ اکھ آسہِ، اَمِچ نِشان چھِ بٕتھِ چھِ سڑک کھووُر کُن پھیران۔ ییٚتٮ۪ن یہِ ضرب آسہِ، تَتٮ۪ن چھُ نِشان یہِ کہِ بٕتھِ چھُ ژُووٚت، گاڑِ ہٕنٛز رفتار کٔرِو کم۔ ییٚتٮ۪ن زَڈ نِشان آسہِ، تَتٮ۪ن چھِ سڑک چھِ بٕتھِ ۂج۔ ییٚتٮ۪ن یَکھ آسہِ، تَمیُک مطلب گوٚو سڑک چھِنہٕ بٕتھِ سٔتٕر کینٛہہ۔ ییٚتٮ۪ن SB آسہِ، تَمیُک مطلب گوٚو سکوٗل چھُ بٕتھِ۔ ییٚتٮ۪ن یَکھ آسہِ، تَتٮ۪ن یہِ وۄزٕلۍ نِشان آسہِ، ییٚمہِ طریٖقُک نِشان، تَتٮ۪ن چھُ بٕتھِ آسان ریلوے گیٹ۔ ٹریفک کے ان اصولوں پر عمل کیا جائے تو حادثات بہت کم ہوں گے۔ اگر اکھ اِنسان، اگر اکھ گاڑِ وول ڈرایور ٹریفکٮ۪ن یِمن قانوٗنن پٮ۪ٹھ عمل کرِ، تیٚلہِ گژھن واریاہ زیادٕ، واریاہ کم حٲدثات اور جان و مال دونوں محفوظ رکھتے ہیں۔ تیٚلہِ نہ گژھِ اِنسانس، نہ ہیٚکہِ اِنسانٕے مٔرِتھ، نہ گژھِ جانٕے ضایع تہٕ نہ گژھِ مالٕے ضایع، چاہے سڑکوں پر ٹریفک زیادہ ہی کیوں نہ ہو۔ پتہٕ کۭژاہ تہِ گاڑِ آسن سڑکہِ پٮ۪ٹھ، ٹریفک کوٗتاہ تہِ آسہِ، نۄقصان گژھِ نہٕ کینٛہہ۔ شُکریہ۔